ناظرین السلام علیکم ورحمۃ اللہ وبرکاتہ. والدین تو حسن سلوک، یہ چھِ سۄ کَتھ یۄس قرآنِ شریٖفَس اندر بیان چھِ آمٕژ. نبی کریم صلی اللہ علیہ وسلم آو اَکہِ پھِرِ عرض کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، ساروی کھۄتہٕ افضل عبادت کۄس حظ چھِ یُس اللہ تعالیٰ ہَس بالکل نزدیٖک چھِ؟ رسول اللہ صلی اللہ علیہ وسلم فرمو نماز وقتس پٮ۪ٹھ. بیٚیہِ آو عرض کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، تَمہِ پتہٕ کۄس حظ چھِ سۄ عبادت یۄس اللہ تعالیٰ ہَس نزدیٖک ساروی کھۄتہٕ افضل چھِ؟ فرماو حظ مٲلِس ماجہِ سۭتۍ حُسنِ سلوٗک. دوستو، تۄہہِ آسہِ پانے توٚرمُت فِکرِ کہِ مٲلِس ماجہِ ہُنٛد شان کیاہ چھُ. اِف دیر اِز اینی تھِنٛگ آن دِ أرٕتھ دیٹ اِز پیرنٹٕس. والدین ہی سب کچھ ہے. والدین چھِ تِم یِم ژےٚ شُرۍ پانہٕ منٛزٕ نٮ۪بر چھِ کَڑان تہٕ برٛونٛہہ کُن چھِ پَکناوان. موج چھِ سۄ یُس ژۄچہِ چھےٚ کَران یَپٲرۍ دانَس پٮ۪ٹھ یا سٹووَس پٮ۪ٹھ یا گیسَس پٮ۪ٹھ، تہٕ مگر یَپٲرۍ چھَس کَل آسان ژۄکُن، ژوٚٹ تہِ چھَنہٕ دَزان کینٛہہ، مگر چٲنۍ کَل چھِ روزان بَرابَر. موج چھِ سۄ یُس رٲژَن ہُنٛد آرام چھےٚ کَران ختم پانَس، مگر چون اُف چھَنہٕ بَرداش کَران کینٛہہ. موج چھِ سۄ یُس چھِ تھَلہِ تھَلہِ چھِ آسان وٕچھان، ییٚمہِ ساتہٕ ژٕ گَرِ چھُکھ نیران، سۄ چھِ دارِ پٮ۪ٹھ کھَسان درٛاو. یُتھُے یِنُک وقت چھُ آسان، سۄ چھِ بیقرٲری سان آسان دارِ پٮ۪ٹھ وٕچھان، اورٕ یی میون شہزادٕ. تٔمِس چھُکھ ژٕ شہزادٕ، تٔمِس نِش چھُکھ نہٕ ژٕ عام نفر کینٛہہ. مےٚ پیوٚمُت اَکھ واقعہ اَکھ یاد. ہارون رشید ٲسۍ خلیٖف، تٔمۍ ووٚن پنٛنہِ دایہِ، تٔمِس تَلہٕ سا تیُتھ خوٗبصوٗرت بَچہِ نہ اَنُن ییٚمہِ سۭتۍ بہٕ گِنٛدہو، دۄہَس کَرٕہا بہٕ تٔمۍ سۭتۍ بول بوشا. سۄ گٔے سفیٖر سٲرسٕے شہرَس، بہار مٔنزِل وٲژ سُہ گَرٕ، أمۍ اوٚن پَنُن بَچہٕ. ییٚلہِ أمۍ بَچہِ اوٚن، یہِ ترٛووُن ہارون رشیٖدَس برٛونٛٹھ کَنہِ، تِمو فرمو أمِس، دوٚپمَس ہے مےٚ وَنیومَے ژےٚ ساروی کھۄتہٕ خوٗبصوٗرت بَچہٕ اَنُن یَتھ سۭتۍ بہٕ گِنٛدٕ کَرٕ، ژےٚ کیٛاہ اوٚنُتھ یہِ؟ نہ چھِ أمِس نٔر تہٕ نہ چھِ أمِس أچھ. أمِس بَچَس نہ ٲس دٔچھِنۍ نٔر، نہ ٲسٕس کھووُر أچھ. یہِ موج ؤژھٕس دَرٕ جواب، بہٕ حظ پھِرٕ سٲرسٕے، مگر مےٚ نہ حظ آو نہٕ یُتھ خوٗبصوٗرت بَچہٕ اَتھِ کانٛہہ. ماشاء اللہ ماشاء اللہ. اَندازٕ لَگٲیِو کوتاہ ٹوٹھ چھُ أمِس ماجہِ آسان یہِ بَچہٕ. اللہ تعالیٰ بَچٲیِن، اللہ تعالیٰ بَچٲیِن. اگر موج پاگل گژھِ، سُہ ہیٚکہِ لَچھِ بٔدٮ۪ن لوٗکَن منٛز پنٛنِس بَچَس بِلکُل دوٗرِ پَرزٕنٲیِتھ. دِس اِز اے لَو، یہِ مام ماں کا ممتا ہے. گوٚو اَسہِ چھُ وٕچھُن یِمَن دۄن کوتاہ رۄدٕ چھُ. ٹاپِک چھُ چَلان والدین تہٕ حُسنِ سلوٗک. قرآنِ کریٖمَس منٛز چھِ ذِکِر مول تہٕ موج، یا دۄیو منٛز اَکھ، یعنی مول یا موج. میلی ژےٚ بُجرَس اَندَر، تَمہِ پَتہٕ لَبَکھ نہٕ ژٕ جنت کینٛہہ. اَفسوٗس اَفسوٗس اَفسوٗس. گوٚو اِٹ میٖنٕز، اِٹ اِنڈِکیٹٕس، اگر ہمارے پاس کُچھ چھےٚ، اگر اَسہِ نِش کینٛہہ پرٛاپَرٹی چھےٚ، سۄ چھےٚ سانہِ زِندگی منٛز سٲنۍ والدین. یِہوٚے چون مول، یہِ چھُ وۄتھان، یہِ چھُ نیران صُبنَس مٔزوٗرِ، شامَس چھُ یِوان اورٕ، نۄمَن شانَن چھِ آسان بَستہٕ ؤژھمٕژ، نۄمَن اَتھَن چھِ آسان بَستہٕ کھٔژمٕژ. یُتُے یوت نہٕ کینٛہہ، یہِ چھُ آسان روب داب تہِ کوٚرمُت دۄہَس أمۍ میٹھَن، یہِ کَرِ ہے نہٕ برداش، کیٛازِ أمِس منٛز چھُ اَکھ جوٲنی ہُنٛد طاقت آسان. مگر ژےٚ کُن نظر ترٲیِتھ، بَچَن کُن نظر ترٲیِتھ، یہِ چھُ برداش کَران. اور شامَس چھُ اورٕ زیٖنِتھ اَنان، وُٹٕس اَوَر اِٹ اِز، کوتاہ چھُ أمِس مِلان، کیٛاہ چھُ اَنان چانہِ خٲطرٕ. یہِ چون مول چھُ یَژھان، دُنیاہَس منٛز چھِ اَکٲے ذات، سُہ گوٚو مول، یُس یَژھان چھُ میون بَچہٕ گوٚژھ مےٚ ہیوٚر آسُن. یہِ چھُ سُہ مول یُس چٲنۍ نٔکھرٕ چھُ برداش کَران، یہِ چھِ سۄ موج یۄس چٲنۍ نٔکھرٕ چھِ برداش کَران. اے اولاد، ژٕ ہے یَتھ کٲم، ژٕ ہے کٔڑِس کٲم، ژٕ چھَنہٕ آز موج تُلان تہٕ اولڈ ایجَس منٛز ترٛاوان. اولڈ ایج ہوم کیٛاہ چھُ سُہ آسان تَتہِ ترٛاوان؟ ژٕ چھُکھا اَمریٖکاہَس منٛز بِہِتھ، ییٚتہِ چھُ مول موج مَران، تِمَن چھِ لُکھ تُلان، پَتہٕ چھُکھ تورٕ یِوان، پَتہٕ دِمہٕ ہا صاحب سُنٛد نیٚچوٗ. اَفسوٗس اَفسوٗس چانہِ خٲطرٕ. ژٕ حظ چھُکھ ضوٚرَتھ یِمَن
بجرس مز چون ضرورتا چه من بجرس مز ام سات ام کوش چه آسان پیمتی اور ام سات کس آسان دور دراز بیوٹمت اس ونوی نیچه یوسه پنین پات پرسنل فیملی چه بنان نا چه چی دشوی ضروری چه چی پنن ایال تی ضرورت تی پنن مول موش تی ضرورت چون ماحول گچ آسون تی چون همسای گچ وچن چون کردار چه نیس مولیس مای سی سدی گچ چک نی پکن نبی صاحب علیہ السلام آو عرض کرنے یا رسول اللہ وسلم ماجون درج جواب آو ون ماجی خورن تل جنت ترے پھر فرمو نبی علیہ السلام ماجی خورن تل جنت اور ژورمی پھر فرمو بابا صاحب امی جنت درواز اے جوانا چکا ڈگری کرت چکا ڈگری ہولڈر مگر احساس مولس ماجی کوتا محبت وات میں دن مے کژا واچ خدمت گزاری کریں چی حکم اگر اسان اسان پنس مالس ماجہ کن وچھک تو کت کرک سہ چی صدق چی حکم مالس ماجہ مہ کر اف کبھی نہیں امس مہ کر اف کہین الا یم ساتن اللہ بچائن مول موج ون تس کت تس کت مینس تم ون اللہ تعالیٰ سن نوز باللہ نوز باللہ نوز باللہ شریک تم ساتن چھ من ون نہ رب العزت چھ لا شریک اوتان یہ تم ون تہ مان تاف اگر سہ مول موج ون رود پیوان ایگری آ رود پیوان پتہ سہ بیک من ٹھیک ون بابا موجی عدس کن رود پیوان تمہ سات نا اس رود پیوان بیسکلی اس تم سات تاف خبر ٹھیک اس اتھ آمت مگر آن دا ویری ٹائم چمس بت لگن کی چی نف تمس کر چی اہد ہر کھا ادا اہد ہر کھا حکم بجا ان تاز چانہ خاطرمو رز ترم چانہ خاطرمو پن شوق ترمت نت کر چون مول مزور سہ سا گھ ہاف ڈے کر پن کھین خاطر میلس نہ پن خون پسینہ کران بکاز آف یو چانہ خاطر اے چھ ونان چھ اکن احساس کہ چون مول موج کوتا قیمتی چھ دھرتی پہ یلہ ہبا یہ راوان تب محسوس ہوتا ہے میرے سے کوئی جدا ہوا مگر پتہ چھ موقع آسان انسان چھ کرکہ دیوان مگر ٹائم ہیز گون وقت چھ آسان گومت پتہ چل نہ امس کرکہ دن سی کہین غنیمت چھ یوتان سون مول موج چھ حیات چھ اچھ ہز خدمت کریں اچھ ہند کھین خیال تھاون اچھ ہند دوا پھلک خیال تھاون ہم گھن اف کریں بلکہ ہند اس گھ صرف دعا نیرن مول چھ سہ یم سند اس نہ زہم بد دعا چھ نیر موج چھ سہ اس دعا چھ کران پتہ چھ ونان کلی امت کین گلن تو میانین گلن سان یعنی امس چھ ساری امت گل اولاد تو پن اولاد ہی باسان موج چھ سہ ژور ٹھ پانچ ایس بٲژ ماج ووت امہ دہ سہ پیٹھ ونان مے نا پسند ژونٹھ کہین مے نا پسند ژونٹھ کہین حالانکہ ڈاکٹر چھ ونان اکھ ژونٹھ کھیون چھ سٹھاہ بہتر این ایپل کیپس اے ڈے ڈاکٹر اوے مگر موج کیا چھ ونان مے نا سہ ژونٹھ پسند کہین امس کیاز اوس نہ ژونٹھ پسند امس اس پیٚیہِ ژورے چھ شامس ییٚلہِ تُلین ژورن ترٛین ژور سُنٛد یمو سۭتۍ ژٕ کیازِ کِنہٕ مےٚ ووت نہ دۄہ ونان مےٚ چھُنہٕ ژونٹھ پسند یہِ چھُ ماجہِ ہُنٛد محبت یہِ چھُ ماجہِ ہُنٛد لو أمۍ سٕنٛدۍ ماجہِ چھُ کَتہِ سُہ تُلان تہٕ اولڈ ایجَس منٛز ترٛاوان ہاں پَتہٕ چھِ تٔمِس لُکھ تَتہِ پَتہٕ چھُکھ ژٕ مٔنٛزۍ وۄنۍ اگر موقعے تہٕ ماجہِ گژھان مُلاقاتَس ہاے افسوٗس تعلیم یا چھِ سۄ موج پَتہٕ کوٚر یہِ ڈاکٹر اقبال دوٚپہَس اقبال فارِنَس منٛز وَن نیٚبرِمٮ۪ن مُلکَن منٛز ژٕے گَرٕ اوسُکھ تَران ژےٚ چھی بامبَر آسان آز کیٛازِ چھَنہٕ دوٚپ نہ اوٚن دِنُک یہِ بات تھی ییٚمہِ ساتہٕ موج ٲسَن دارِ پٮ۪ٹھ پَران اقبالی آز چھُنہٕ دارِ پٮ۪ٹھ کٕہٕنۍ اِنتظار کَران اِٹ اِز کالڈ لَو اَمہِ محبتہٕ نِش چھُ کَژھ پَنُن پان چھَلان ژےٚ چھُ جنت ماجہِ ہِنٛدٮ۪ن کھۄرَن تَل ژےٚ چھُے مول اَمیُک جنتُک دروازٕ ہے ییٚلہِ نہٕ ژٕ ماجہِ ہِنٛدٮ۪ن کھۄرَن تَل تہِ جنت لَبَکھ پَتہٕ کَتہِ لَبَکھ ژےٚ چھُے مٲلِس ماجہِ تِہِنٛدِ پَرنہٕ پَتہٕ ییٚمہِ ساتہٕ تِم ییٚمہِ دُنیا نیرَن ژےٚ حظ چھُے تِمَن کلمات سوزٕنۍ فاتی سوزُن دعایہِ خٲر سوزُن سُہ چھُ چون صدقہٕ تِمن یُس ژےٚ تِمن روزان چھُے سوزان یِتھ نہ تَتھ رُکَکھ مگر زندگی منٛزٕے چھُے نہٕ ژےٚ احساس مول موج کَرُن اگر أسۍ دُنیاہَس منٛز چھِ اَسہِ چھُ وٕچھُن ییٚمہِ ساتہٕ بہٕ تھٔدِس ایوانَس پٮ۪ٹھ آسہٕ
مےٚ چھُ گۄڈٕ اوٚتتھ کھڑا سپدن وِزِ تھاوُن یاد یا اوس اللہ تعالیٰ ہس کرُن دین آفٹر جس بِکاز آف ماے پیرنٹس ادٕ ووتُس بہٕ یوٚتتھ. نٔتیٖجہٕ چھُ نیران ییٚلہِ بہٕ ہیٚرِ مِسایہِ وانس منٛز گژھان مےٚ چھِ پیرنٹسٕے مٔشِتھ گژھان. نہ یہِ گژھِ نہٕ گژھُن. کینٛہہ لُکھ چھِ فخر زانان نیٚچوٗ چھُ عیال ہیٚتھ لننس منٛز یپٲرۍ چھُ مول موج مران پتہٕ سُہ دَہہِ دۄہ یِوان. یِم چھِ یہِ تہِ زانان ہے یہِ حظ چھِ ہٲف تُہنٛدِ خٲطرٕ. یہِ تٔمِس پراپرٹی ٲس پیرنٹٕس تِم گٔے الگ, یہِ اوس پانہٕ ہُتہِ مجبوٗری. ہا مانتے مجبوٗری ہے, مٲلِس ماجہِ نِیِن سۭتۍ تَبہٕ مانے گٔے یہِ مجبوٗری ہے. أسۍ کِتھ پٲٹھۍ چھِ وَنان مجبوٗری, یُس حظ أمِس مجبوٗری چھِ فیملی نِوان سۭتۍ پَنٕنۍ فیملی منٛز چھِ أمِس گۄڈنیٚتھٕے زٕ نَفر مول تہٕ موج, تِمن کیازِ نِیہِ نہ. کیٚنٛہہ چیٖز چھِ اَسہِ بَنٲومٕتۍ رَسم, اَسہِ چھُ تی گوٚمُت یہِ اَسہِ پانَس پَسنٛد یہِ, ہم اُسی پٮ۪ٹھ بات کَرتے ہیں. یہِ حُکُم چھُ تَتٮ۪تھ چھِ أسۍ ڈَلان, اَسہِ پَزِ نہٕ حُکمَس ڈَلُن, اَسہِ چھُ وٕچھُن حُکُم کیٛاہ چھُ. قرآنہِ مجیٖد چھِ تلقیٖن کَران, رسول رحمت صلی اللہ علیہ وسلم چھِ تلقیٖن کَران مٲلِس ماجہِ. اَتٮ۪تھ وۄنۍ نیر اَکھ بُزرگ آو, عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم, مےٚ حظ چھِ پَنٕنۍ موج نِمٕژ حَجَس, پَتہٕ حظ کَرنٲوٕم حَج شانَن پٮ۪ٹھ حظ رٔٹِم تہٕ ییٖتِس پھِرنٲوٕم, طواف حظ کَرنٲوٕم, مےٚ کوٚت حظ ووٚتھنَکھ. دوٚپنَس یُس تٔمِس راتَس تکلیٖف چھُ گژھان چانہِ دادِ, تَمہِ منٛز اَکھ سٕنٛجہِ آنہٕ ووتنَکھ, یعنی اَکھ سٕنٛجہِ دانہٕ ووتنَکھ. ہے ژٕ سونٛچ کَتہِ ہٮ۪کَکھ ژٕ أمِس ماجہِ نَکھٕ وٲلِتھ. ہے موج چھا پَنٕنۍ بیقرٲری ترٛاوان أتی پَنُن, مگر أمِس تکلیٖف آسہِ سُہ ترٛاوان أتی, ژےٚ کُن چھےٚ کھڑا گژھان. یہِ موج چھےٚ ژےٚ پَنٕنِس ٲسَس منٛز رٔٹِتھ چٲنِس ٲسَس منٛز ترٛاوان, ژٕ ژےٚ چھے لَلوان سُدوان, ژٕ ژےٚ چھے واتناوان مٔنٛزِلَس, اور مٔنٛزِلہٕ پٮ۪ٹھ پہنچتے ہوے آپ کو یاد نہیں رہتا ہے کہِ میرے والدین. اَسہِ پَزِ قرآن کِس حُکمَس, نبی سٕنٛدِس حُکمَس تابعہ روٗزِتھ مٲلِس ماجہِ ہٕنٛز خدمت کَرٕنۍ. اَسہِ پَزِ نہٕ زانٛہہ تہِ مٲلِس ماجہِ برونٛٹھ کَنۍ سۄ کَتھ کَرٕنۍ یۄس بے اَدب آسہِ. اَسہِ پَزِ نہٕ مٲلِس ماجہِ برونٛٹھ کَنۍ تَمہِ آیہِ اَسُن یُس نہٕ شوٗبہِ. اَسہِ پَزِ نہٕ مٲلِس برونٛٹھ کَنۍ کھڑا روزُن یا مٲلِس برونٛٹھ کَنۍ بِہُن نٮ۪بر. اگر سون مول آسہِ بِہِتھ اَسہِ کھڑا روزُن أمِس برونٛٹھ کَنۍ. اگر سون مول کھڑا آسہِ یہِ کَتٮ۪تھ چھُ لیٚکھِتھ کہِ بہٕ بیٚہمہٕ پَتہٕ مول آسہِ کھڑا, کبھی نہیں. ییٚتہِ چھُ یہِ تہِ گوٚمُت سڑکہِ پٮ۪ٹھ چھِ آسان یِم بُزرگ بِہِتھ, یورٕ جوان چھِ آسان سڑکہِ پٮ۪ٹھ بِہِتھ, مول موج چھُ نیران, بُزرگ میٲنِس چھُ نیران, یا مول چھُ نیران, بَچہِ چھُنہٕ تھوٚدُے وۄتھان. یہِ کہاں کانٛہہ تہذیٖب ہے, یہِ کہاں کی یہِ شرافت ہے, یہِ کہاں کی تابعہ داری ہے, یہِ کہاں کی تہذیٖب ہے. اَسہِ چھُ یہِ وٕچھُن اوٚڑ آو زیُٹھ, اَسہِ چھُ ڈَلُن اَتٮ۪تھ. ماشاء اللہ پَتہٕ یی مول, اَسہِ چھُ مٲلِس تھی اَدبَس اَندَر روزُن, ماجہِ تھی اَدبَس اَندَر روزُن. اَسہِ چھُ رۄدبہٕ ہاوُن, نَسا یِمَن چھُ کانٛہہ رۄدبہٕ, یِم چھِ کُنہِ رۄدبٕکۍ مُستحق, یِم چھِ اعلیٰ. اَسہِ چھُ مٲلِس ماجہِ برونٛٹھ کَنہِ تَمہِ آیہِ کَلام کَرُن نَرم گُفتٲری منٛز. اَسہِ چھُنہٕ زورٕ بورو نِوان برونٛٹھ کَنہِ زٕہٕنۍ, کبٕے نہیں. اَسہِ چھِ نَرم گُفتٲری کَرٕنۍ. أسۍ ییٚلہِ لولہٕ سان وٕچھو ماجہِ کُن, صدقہٕ حضرت اِمامِ حُسین رضی اللہ تعالیٰ عنہ چھِ بیان کَران, تِم چھِ فرماوان اگر ژےٚ دُنیاہَس منٛز شوق چھُ جنت وٕچھنُک, کینٛہہ ژی ترٛاو ماجہِ ہِنٛز کۄچھِ منٛز, کینٛژَن ژٕ یَن ترٛاو ماجہِ ہِنٛز کۄچھِ منٛز کالہٕ ژےٚ تَرِ فِکرِ جنت کَتھ چھِ وَنان. ہے یِمنٕے چیٖزَن چھُکھا ژٕ دوٗر روزان, یِمنٕے چیٖزَن ژےٚ چھے موج کَران کَتھ سُکوٗڈ کرٛٮ۪کھ دِوان, ژےٚ چھُ مول کَران کَتھ سُکوٗڈ کرٛٮ۪کھ دِوان, سُکوٗڈ یِوان چھُکھ الگ کَمرَس منٛز بیٚہان, ژٕکھ نہٕ یِمَن خیالٕے کَران, ژھٕنہٕ کِیَر یِہُنٛد کَرٕنۍ. نہ, یوٗ مَسٹ ہیو کِیَر یُوَر پیرَنٹٕس, ژےٚ چھُ یِہُنٛد کِیَر کَرُن, یِمَن کَمہِ چیٖزٕچ چھِ ضوٚرَتھ, یِم کَمہِ چیٖزٕکۍ چھِ محتاج. تِکیٛازِ ژٕ چھُکھ روٗدمُت محتاج تَمہِ ساتہٕ ییٚلہِ ژٕ تھَنہٕ پیوٚوُکھ تِہُنٛد محتاج, ییٚمہِ ساتَن ژٕ أتی ترٛاوہَنَے ہوٗن کھیٚیہِ, برٛٲر تہِ ہیٚکہِ ہی کھٮ۪تھ, تَمہِ ساتہٕ پالنووُکھ یِمو, پَکنووُکھ, برٛونٛہہ پَکنووَکھ. وۄنۍ چھِ یِم بُزرگ, وۄنۍ چھِ یِم چٲنۍ محتاج, مگر ژٕ چھُکھ ہٮ۪متَس منٛز, ژےٚ چھُے وۄنۍ یاوُن, ژےٚ چھی اَدبَس کٲم ہیٚنۍ, ژےٚ چھُے مٲلِس ماجہِ ہُنٛد احسان یِم چھِ, یِم ہٮ۪کَکھ ژٕ مٔشرٲیِتھ. ژےٚ چھُے داس منٛز, اے پَروَردِگار, یِم چھِ یِمو چھِ مےٚ بَچپَنَس منٛز احسان کٔرمٕتۍ. یہِ چھِکھ ژٕ وَنان, یِمو چھِ مےٚ بَچپَنَس منٛز احسان کٔرمٕتۍ. وَلِل والِدَیا, یہِ احسانا, مٲلِس ماجہِ ہُنٛد احسان چھُنہٕ مٔشراوُن, مول موج چھُنہٕ مٔشراوُن. یہِ چھُ اَکھ نعمت اَکھ, اللہ تعالیٰ سٕنٛز بٔڑ بارٕ نعمت. موج راوٕنۍ زانہِ سُہ بَچہِ شوقُن چھُ پٮ۪وان تھَنہٕ تہٕ موج چھِ مَران, مول راوُن چھُ زانَس یُس دوٗر چھُ آسان, مولٕے چھُنہٕ آسان. پھِرے تَڑپتے ہے جب دیکھتے ہیں مول کیٛاہ گوٚو موج کیٛاہ گوٚو. رسول اللہ صلی اللہ علیہ وسلم اوس پَتہٕ یتیٖم بَچَن کھۄنہِ تُلان, مسجِد نِوان, عیٖد کَرناوان, تُہۍ چھِو میٛٲنۍ بَچہِ. کیٛازِ تِمَن ٲس پَتہ یتیٖم کیٛاہ گوٚو, گوٚو خُد یتیٖم تہِ, تِمَن ٲس قدر.
فرمایس رحمتن للعالمین تم چ رحمتن للعالمین اچھ یمن چیزن ہند وچن یہ رحمتن للعالمین صلی اللہ علیہ وسلم چھ ونان اے امس مولس ماجہ ہز کر قدر ادا لبق کیا یہ قرآن کریم چھ ونان امس ماجہ ہز قدر کر مول سن قدر کر ادا لبق کیا اچھ پہ پریت وز ہندین احسانن ہند خیال تاون یمو کیا چھ میانہ خاطر کرم پٔتۍ کِنۍ وَن بہٕ یِہٕنٛز بے قرٲری یۄس روٗز میٲنِس بَچپَنَس منٛز میٲنِس موسوٗمیتَس منٛز أمۍ کیاہ چھُ مےٚ کوٚرمُت یہِ کِتھ پٲٹھۍ ٲس مےٚ پِشاب تُلان آز کَل چھےٚ فیسَلٹی تَمہِ ساتَن یاد ییٚلہِ وَندٕ اوس شیٖن اوس گَرَن منٛز ٲسۍ نہٕ تیٖتۍ باتھ روٗم آسان تیٚلہِ ٲس مٔٹ آسان اَمہِ ساتہٕ تہِ ٲس سُے موج مو صاف تھاوان تٔرنہِ آبہٕ ٲس پَنُن پان زالان ہے چھےٚ وَنان یہِ چھےٚ مٔشِد گژھان نو میری آپ سے گُزارِش ہے کہِ أسۍ سَمو ذہنی طور گژھو أسۍ اِکٹھے تہٕ أسۍ نِمو یہِ فٲصلہٕ کہِ سٲنۍ نعمت چھِ سون مول موج اَسہِ چھِ یِہٕنٛز خدمت کَرٕنۍ تَمی اَندازٕ اَسہِ قۄران تہٕ نبی صٲبَن ووت اللہ تعالیٰ بوٗزِن یِمَن مٲلۍ موج گُزٲمٕتۍ چھِ تِمَن کٔرِن اللہ تعالیٰ پُر نوٗر قبر بیٚیہِ کٔرِنَکھ مغفرت بیٚیہِ کٔرِنَکھ جنت فِردوس نصیٖب یِمَن مٲلۍ موج زِنٛدٕ چھِ اللہ تعالیٰ بوٗزِن تِمَن دِیِن وٲنٛس تِمَن دِیِن عُمرِ دَرٲزی بیٚیہِ کٔرِنَکھ اَصلُک ہِدایت بیٚیہِ کٔرِنَکھ ایمانِ کامِل نصیٖب آمیٖن یا رب العالمین.